ییٚلہِ ہسا کٔرمٕژ کٲم مےٚ اوس اَتھ فرٕش ترٛوومُت تَتھ اوس اَتھ روڈِ گٲنٛٹھ کھنٛڈ یہِ چھُ مۄکلیومُت تَل تَلٕے ترٛپَل تُلو تھوٚد آ ژٕ چھُ وٕچھان ژٕ چھُکھ مےٚ اولاد بِلکُل بِلکُل تَتھ چھُ کانٛہہ شَکٕے ژےٚ پٮ۪ٹھ چھُ یِمَن زیادٕ بَروس زیادٕ بَروس ژھوٚٹ وٕچھُن ژےٚ چھُے ہر رنٛگ کَرُن مےٚ ووٚن بہٕ کَرٕ ہر رنٛگ ییٚتھَس یَتھ ساگَم بہٕ وٕچھ یہِ کُنُے بہٕ چھُس وَنان یَتھ کارنَس پٮ۪ٹھ تُہۍ مَدتٕچ ضوٚرَتھ بہٕ کَرٕ مَدَد تَتھ کارنَس پٮ۪ٹھ سرکار وَنہِ واریاہ کینٛہہ وٕنۍکٮ۪ن کَرِ نہٕ مگر ژٕ چھُکھ بَچہِ یِمَن پَنُن خدمت خلقہٕ درٛومُت ژےٚ چھُے مَدَد کَرُن ہر رنٛگ اگر پٮ۪ٹھ چھُ بَرُن اگر أسۍ اَکھ وٕچھو نہٕ اگر أسۍ اَکھ پہلو وٕچھو واریاہ مکان دٔدۍ ایڈمِنِسٹریشن چھِ وَنان مَدد کَرُن مگر پَتہٕ چھُنہٕ کَران پَتہٕ کَران رۄپیَس 5,000, 4,000, 10,000 ڈاکھ کَران پَتہٕ تور ڈی سی أسۍ کَرو کوٗشِش بوٗزِو أسۍ کیٛاہ کَرو أسۍ کَرو کوٗشِش کہِ أسۍ کَرو کوٗشِش اَمہِ حِساب کہِ سوشَل ؤرکَر تُہۍ گوٚژھ یہِ بَنٲے کوٗشِش کَرٕنۍ مطلب ژےٚ چھُے لٔکرِ ہِنٛز ضوٚرَتھ بہٕ کَرٕ پٔرسٕنَل بہٕ یِمَے ژےٚ سۭتۍ ڈی ایف او سۭتۍ بہٕ کَرناو لٔکٕر ٹھیٖک چھا ژےٚ چھُے تَتھ چھُ پونٛسَن ہُنٛد کیٛاہ ژےٚ پیٚیہِ کٔمی کیٚنٛہہ بہٕ کَرٕ سُہ کِتھ پٲٹھۍ کَرٕ کٲم کَرٕ ییٚمہِ حِساب مَدتٕچ ضوٚرَتھ لَگہِ بہٕ کَرٕ بہٕ کھَسہٕ أکِس دۄن دۄہَن منٛز بیٚیہِ اِنشاء اللہ رحمان یور بِسترُک آسہِ کیٚنٛہہ کَرو سُہ کوٚر اِنتِظام تَتھ لَگن دۄہ اَکھ زٕ سُہ کَرو راشَن آسہِ کیٚنٛہہ سُہ تہِ کَرو اِنشاء اللہ بیٚیہِ تہِ کیٛاہ کیٛاہ آسہِ کُنہِ قٕسمٕچ کانٛہہ اِنتِظام آسہِ اِنشاء اللہ رحمان کیٛاہ لَگوٕ تۄہہِ میٛانہِ طرفہٕ مَدتہٕ ضوٚرَتھ یہِ چھُس بہٕ یَژھان اَسہِ گژھن دِنۍ ییٚتٮ۪ن یہِ گژھِ نہٕ گژھُن اَسہِ یُتُے یوتَن ہیٚکہِ میٖڈیَمَس سۭتۍ یُتُے یوتَن گژھِ کانٛہہ آو اَسہِ ووٚن پَتہٕ کَرے نہٕ تہٕ اَسہِ گژھِ یہِ واریاہ مُشکِل گژھِ یہِ سرکارَس میٲنۍ گُزٲرِش یَژھٕے یوتَن بہٕ چھُس کورِ مول مےٚ اَنہِ نہٕ کِہیٖنۍ بہٕ چھُس کورِ زٕ بیٚیہِ نِکاح پانٛژھ بٲژ چھِ أسۍ مےٚ نہ حظ چھُنہٕ تیٖژ گُنجٲیِش کِہیٖنۍ لُکھ میں ساتھ ہوں شانہ بشانہ ساتھ ہوں یہ ایک ڈیزاسٹر ہے اس کو میں ایک ڈیزاسٹر مانتا ہوں ایک انسان کو پوری عمر لگتا ہے مکان بنانے میں تو جب مکان جل جاتا ہے تو انسان کو لگتا ہے مطلب میرا سب کچھ ختم ہو گیا تو میں ایل جی انتظامیہ سے اپنی ڈسٹرکٹ ایڈمنسٹریشن سے معتبانہ گزارش کرتا ہوں کہ اس مسئلے کو آپ اور طریقے سے دیکھیں زمینی سطح پہ دیکھیں ان کو بہت مدد کی ضرورت ہے بہت غریب لوگ ہیں اور پسماندہ لوگ ہیں ان کو اس ٹائم مدد کی ضرورت ہے تو سب سے پہلے میں آپ کو بتانا چاہوں گا میں ڈی سی صاحب سے ملا میں نے بات کی تو ان شاء اللہ الرحمٰن جتنا بھی ہم سے ہو سکے گا یہ ہمارے ہمسایہ ہے ایز اے سیاسی لیڈر میں یہاں نہیں آیا ہوں میں ان کا ایک ہمسایہ بن کے آیا ہوں ان کے اس دکھ میں شانہ بشانہ ساتھ ہوں ان شاء اللہ الرحمٰن اور آپ کی وساطت سے سبھی پولیٹیکل لیڈرز کو میں گزارش کرنا چاہوں گا کہ آپ اس مسئلے میں سیاست نہ کریں یہ ہمارے ہمسائے لوگ ہیں ہمیں اس ٹائم ان کے ساتھ شانہ بشانہ رہنا پڑے گا جو بھی ہم سے ہو سکے گا ہم ان کے لیے کریں گے لیکن ہم اگر سارے سیاسی لیڈر جو ہمارے اس کانسٹیچوئنسی کے اگر مل جل کے ہم بیٹھیں گے بات کریں گے تو ان کے لیے مدد کا کچھ ذریعہ بنے گا بالکل دیکھو یہ اس ٹائم میں تو ڈیزرو کرتے ہیں پی ایم اوے کے لیکن بدقسمتی کی بات ہے کہ جو اس کا جو سائٹ ہے وہ ابھی جیو ٹیک سائٹ جس کو بولتے ہیں وہ پی ایم اے وے کی ابھی بند ہے میں ایل جی انتظامیہ سے آپ کی وساطت سے گزارش کرنا چاہوں گا کہ وہ سائٹ آپ فلفور کھولیے تاکہ ان کو جیو ٹیک کر کے ہم ان کو پی ایم اے وے کے لیے مدد کریں گے لیکن ابھی ایسا کچھ نہیں دکھ رہا ہے مطلب ان کو ہم غلط نہیں کہہ سکتے کیونکہ ہمسایہ ہیں پی ایم اے وے کے لیے ہم نے ان کی بات کری لیکن اس میں سب سے اچھا طریقہ جب تک جیو ٹیک نہیں ہو سکتا تب تک پی ایم اے وے نہیں مل سکتا لیکن اس میں سب سے بڑی بات ہے کہ جیو ٹیک سائٹ بند ہے ہم نے گزارش کری ہے ایل جی انتظامیہ سے میں نے کل ٹویٹ بھی کیا کہ ایل جی انتظامیہ سے میں نے بولا کہ آپ جلد سے جلد وہ سائٹ آپ کھولے تاکہ ان کو جیو ٹیک کر کے ہم ان کو پی ایم اے وے کے لیے جتنا بھی مدد ہو سکے گا ہم سے ہم کرنے کے لیے تیار ہے میں نے پھر سے بولا کہ میں ایز اے سیاسی لیڈر یہاں نہیں آیا ہوں میں ہمسایہ بن کے آیا ہوں جتنا بھی میرے سے ہو سکے گا جتنا بھی ہم سے ہو سکے گا ہم مدد کرنے کے لیے تیار ہوں دوسری بات میں سبھی مسلمانوں سے جتنے بھی علاقے کے ہم سارے یہاں پہ ککرناک کے لوگ ہیں میں ان سے گزارش کرنا چاہوں گا دل سے گزارش کرنا چاہوں گا ہم
मुसलमान लोग हैं, अगर हमें हक बनता है अपने हमसायों को देखना, और मैं सभी लोगों से गुजारिश करना चाहूँगा कि इसमें आप मेहरबानी करके कंट्रीब्यूट करें, ताकि जो इनके जो मसले मसाइल जो ये घर जले, इनके घर फिर से नए बने, इनके जो बच्चे मुसीबत में है वो मुसीबत से बाहर आए। बाकी मैं इनके साथ इस दुख में शामिल हूँ, और जितना भी मुझसे हो सकेगा मैं इंशाल्लाह रहमान करने के लिए तैयार हूँ।